دوستو، کشمیر بیسڈ ٹیک کریٹر نیفس ٹیکن چھُ اکھ پوسٹ اکھ پننِس فیس بُکس پٮ۪ٹھ کھولمُت اویسس متعلق، یُس بیٚیہِ اکھ کٔشیٖرِ ہُنٛد یوٗٹیوٗبر چھُ، ییٚمِس بندوٗق ناوٕ سۭتۍ یُس مشہوٗر چھُ۔ تہٕ نیفس ٹیک چھُ اتھ پوسٹس منٛز لیکھان کہِ یہِ ہسا چھُ سکیمرسن مدد کران کہِ کٔشیٖرِ ہُنٛد یُس عوام چھُ تِم لوٗٹنس منٛز۔ تہٕ نیفس ٹیک یُس پیج چھُ، أمۍ چھُ اتھ منٛز سائبر پولیس سٹیشن کشمیر زون سرینگر تہِ اتھ منٛز ٹیگ کوٚرمُت۔ تہٕ أمۍ چھُ اتھ فیس بُک پوسٹس منٛز یہِ تہِ لیوٗکھمُت کہِ اِمیجیٹ ایکشن ہسا گژھِ جلدی یُن نِنہٕ کہِ تاکہِ سون یہِ کٔشیٖرِ ہُنٛد یوٗتھ چھُ، یہِ ہسا گژھِ بچُن۔ دوستو، وٕنکٮ۪ن چھُ یہِ وائرل یہِ پوسٹ اکھ، یُس اویس یوٗٹیوٗبر چھُ، یُس بندوٗق کہِ ناوٕ سۭتۍ چھُ مشہوٗر کٔشیٖرِ منٛز۔ تہٕ نیفس ٹیک یُس کشمیر بیسڈ ٹیک پیج چھُ چلاوان، تہٕ تٔمۍ چھُ پننِس پوسٹس منٛز لیوٗکھمُت کہِ یہِ ہسا چھُ سکیمرزن مدد کران کٔشیٖرِ ہُنٛد عوام لوٗٹنس منٛز۔ تہٕ أمۍ چھُ اتھ پننِس پوسٹس منٛز سائبر پولیس سٹیشن کشمیر زون سرینگر تہِ ٹیگ کوٚرمُت۔ تہٕ بیٚیہِ چھُن اتھ منٛز لیوٗکھمُت کہِ اِمیجیٹ ایکشن ہسا گژھِ ضروٗری یُن نِنہٕ تاکہِ سون کٔشیٖرِ ہُنٛد یوٗتھ یُس چھُ سُہ بچہِ یِمو سکیمو نِش۔